ام المومنین عائشہ صدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا کران بیان، فرمان، ییٚلہِ نبی کریم صلی اللہ علیہ وسلم ہاو مسجد اقصیٰ ہُک سٲر کوٚر، سٲر آیہِ کرناونہٕ، پتہٕ آیہِ مکۃ المکرمہ واپس اور صُبحن ووٚنُکھ یِمن قریشن، مکہ کٮ۪ن لوٗکن، کفارن، کہِ اللہ رب العزتن کرنووُس بہٕ راتھ کیُتھُے سٲر مسجد اقصیٰ ہُک۔ چونکہ تِمو کوٚر مذاق، تِم گٔے ابوبکر صدیق رضی اللہ تعالیٰ عنہس نِش کہِ ہے، بوزان چھِوا کیٛاہ چھُ آز تُہُنٛد صاحب، تُہُنٛد سٲتھی، تُہُنٛد دوست ونان؟ یِم چھی دپان، أسۍ ہسا کرنے رۄبِ کائناتن سٲر أکسٕے رٲژ اندر مسجد اقصیٰ ہس اور تورٕ آیہِ صُبحن واپس۔ ابوبکر صدیق رضی اللہ تعالیٰ عنہ فرموس، اگر یہِ میون یار، یعنی نبی رحمت صلی اللہ علیہ وسلم ونان چھُ، تیٚلہِ چھُ سُہ پوٚز، تیٚلہِ چھِ تِم پوٚز ونان۔ فرموہکھ کہِ بہٕ چھُس امہِ کھۄتہٕ بجن کتھن ہٕنٛز تصدیق کران تٔمِس۔ تُہۍ چھِوا ونان مسجد اقصیٰ پٮ۪ٹھ آیہِ یِم راتھ کیُتھُے واپس؟ امو کھۄتہٕ بجن کتھن ہٕنٛز تصدیق چھُس بہٕ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔